وٕچھان، یہِ چھُنہٕ أمِس وَنان، "ژٕ چھُکھا شیعہ، بہٕ دِمَے ژےٚ ترٛیش؟ ژٕ چھُکھا مُسلمان، بہٕ دِمَے ژےٚ ترٛیش؟" نہ، أمِس چھُنہٕ یِم گرٛینٕے۔ یُس تہِ آسہِ، دَپان، "چےٚ ترٛیش اِمام حُسینہِ ناو۔" یِم چھِ آز 1400 ؤری آب دِوان لُکن، آب، آب، آب۔ یعنی شیعہ چھِ پیغام دِوان، أسۍ نس اذیت تہٕ آزار واتناوو، اِنسٲنیتس دِمو نہٕ اذیت آزار واتناونہٕ۔ امام حسین کہِ ناو أسۍ دزو تاپہٕ کرایہِ منٛز۔ سٲنۍ یِم جوان، خۄدا تھٲینکھ ببرکتِ سید الشہداء سلامت، یِم بیہن اتھ کرٛہنِس ٹینٹس تتھ، یتھ نار چھُ آسان ہیٚرِ کِنۍ وسان۔ یِم بیہن دۄہس، بناون شربت، ٹھنڈٕ شربت، یِم اورٕ تشنہٕ کام آسن، تِمن دپن، "چیٚیِو بنامِ امام حسین۔" امہِ کھۄتہٕ بوٚڑ پیغام کیٛاہ مٲنِو تُہۍ؟ اتھ پیغامس لگنو تۄہہِ لچھِ بوٚد۔ سلامت یِمن جوانن، یِم آز سبیٖلہٕ لاگان چھِ۔ کران کیٛاہ چھِ تِم؟ ترٛیش دِوان، گرم چھُ۔ یُس اورٕ یی، چےٚ ترٛیشہِ تام۔ تشنہٕ چھُ اِنسان، چیٚیہِ ترٛیش۔ بیٚیہِ ما چھُ کِہیٖنۍ۔ یہِ چھِ سبقِ زندگی سٲنۍ۔ یہِ چھُ طریٖقہٕ شیعن ہُنٛد۔ ترٛیش چیٚیہِ۔ أمِس چھِ کانٛہہ پرٛژھان، "گوٚبریا، یَتھ گرمَس منٛز ژٕ کیٛازِ نیٚبرٕ کَنہِ بِہِتھ؟ بِہزِ ہا أنٛدرٕ کَنہِ۔" ہیٚکہِ نا أمِس کانٛہہ تہِ ؤنِتھ؟ أمِس لۄکٹِس بَچَس، یُس دۄہَس چھُ آسان تاپَس بِہِتھ، پَتہٕ آسان یِم گِلاس ہٮ۪تھ، اورٕ یی کانٛہہ، یہِ چیٚیہِ آب۔ أمِس چھُ کانٛہہ وَنان، "گوٚبریا، اَسہِ تہِ اگر نہٕ روزی ووزی آسہِ ہا، أسۍ تہِ ہا بیٚہمو گَرِ۔ تاپہٕ کرایہِ منٛز کیٛاہ؟ ژٕ کیٛازِ درٛامُت؟ ژٕ کیٛازِ دِوان ترٛیش؟ گَرِ بِہِتھ۔" دَپان، "علی اصغر مورُکھ نا ترٛیشہِ ہُنٛد۔" یہِ چھُ پیغام۔ یِم چھِ یِمن گاڑٮ۪ن گژھان پتہٕ پتہٕ، یِمن نفرن گژھان پتہٕ پتہٕ۔ اچھا، چیٚیِو یہِ ترٛیشہِ تام۔ شربت چھِ بنٲومٕژ۔ اَسہِ چھُ لۄکٹیو لۄکٹیو شُریو مالٮ۪ن ہیٚتمٕتۍ پونٛسہٕ، 10 10 رۄپیہِ، 20 20 رۄپیہِ، 100 100 رۄپیہِ۔ پتہٕ چھُ یہِ جمع کوٚرمُت۔ اَسہِ چھِ پتہٕ شربت کٔرمٕژ، تُہۍ چیٚیِو۔ کیٛازِ؟ امام حسین نہِ ناو۔ یُس یہِ چٮ۪وان چھُ، تٔمِس چھُ پیغام میلان۔ یَتھ تاپہٕ کرایہِ منٛز، یہِ چھُنہٕ یہِ وٕچھان، یہِ چھُنہٕ أمِس وَنان، "ژٕ چھُکھا شیعہ، بہٕ دِمَے ژےٚ ترٛیش؟ ژٕ چھُکھا مُسلمان، بہٕ دِمَے ژےٚ ترٛیش؟" نہ، أمِس چھُنہٕ یِم گرٛینٕے۔ یُس تہِ آسہِ، دَپان، "چےٚ ترٛیش امام حسین نہِ ناو۔" آز چھُو تُہۍ یِمن مجلسن منٛز ترٛیشہِ بٲتلہٕ بٲگراوان، لۄکچہِ لۄکچہِ بٲتلہٕ، رٔٹِو سا ترٛیش۔ وۄنۍ کیٛاہ دٔلیٖل؟ وۄنۍ آز چھُنہ محرم۔ ترٛیش لٔج، ترٛیش چیٚنۍ، گرم چھُ، آب چھُ دیُن، اِنسٲنیت چھِ۔ مگر سۭتۍ چھُ پیغام۔ یہِ چھُ تِتھَے کٔنۍ، یِتھ کٔنۍ اَسہِ آو وَننہٕ، تُہۍ چیٚیِو ترٛیش، پتہٕ پٔرِو صلوات امام حسینس، یاد کٔرۍزیون تشنہٕ جگر سید الشہداء۔ أسۍ اگر وٕنہِ نیٚبرٕ کنہِ گژھو، تٕرٕنۍ ترٛیش رَٹو، صلی اللہ علیک یا ابا عبداللہ۔ نہ، بیٛاکھ آسہِ وٕچھ، ژٕ کیٛاہ پَران یہِ؟ کِہیٖنۍ۔ نہ، ترٛیش چیٚیہِ، مےٚ تہِ چیٚیہِ ترٛیش، ژےٚ تہِ چیٚیہِ ترٛیش، ترٛیش چھِ، ژےٚ کیٛاہ پوٚرُتھ؟ مےٚ پیوٚو یاد تشنہٕ جگر اکھ۔ یعنی شیعہ چھِ پیغام دِوان، أسۍ پانس اذیت تہٕ آزار واتناوو، اِنسٲنیتس دِمو نہٕ اذیت آزار واتناونہٕ۔ امام حسین کہِ ناو أسۍ دزو تاپہٕ کرایہِ منٛز۔ سٲنۍ یِم جوان، خۄدا تھٲینکھ ببرکتِ سید الشہداء سلامت، یِم بیہن اتھ کرٛہنِس ٹینٹس تتھ، یتھ نار چھُ آسان ہیٚرِ کِنۍ وسان۔ یِم بیہن دۄہس، بناون شربت، ٹھنڈٕ شربت، یِم اورٕ تشنہٕ کام آسن، تِمن دپان، "چیٚیِو بنامِ امام حسین۔" امہِ کھۄتہٕ بوٚڑ پیغام کیٛاہ مٲنِو تُہۍ؟ اتھ پیغامس لگنو تۄہہِ لچھِ بوٚد رۄپیہِ واتناوُن۔ یہِ چھُ بڑٕ ترٛیش گِلاسا دیُتمُت۔ خۄش چھِ گژھان، یِم نِکۍ نِکۍ شُرۍ چھِ آسان یِمن مجلسن منٛز مشک ہٮ۪تھ۔ یہِ چھُ پیغام۔ گژھِ نہٕ امام زمان خۄش، ادٕ کیٛاہ گژھِ؟ یِم شیعہ چھِنہٕ یژھان کانٛہہ گژھِ تشنہٕ روزُن، مگر یِہُنٛد امام تھووُکھ تشنہٕ۔ یِم چھِ آز 1400 ؤری آب دِوان لُکن، آب، آب، آب۔ شیعس چھنہٕ مجلس پرٕنۍ۔ شیعہ چھُنہٕ ضروٗری کرِ مرثی۔ سُہ اگر یُتُے یوت کران چھُ، سُہ چھُ پیغام پنُن واتناوان، دُنیاہس واتناوان پیغام۔ دٔلیٖل کیٛاہ چھِ؟ اگر شیعس کانٛہہ مظلوٗم برونٛٹھ کنہِ یی، تٔمِس چھُ دِل دزان۔ دَپان چھِس، کیٛازِ؟ دَپان، اَسہِ اوس نا کربلاہَس منٛز، مظلوٗم اوس، تٔمِس کٔر نہٕ یٲری کٲنٛسہِ۔ بہٕ چھُس دَپان، پگاہ ییٚلہِ قیامتس منٛز تٔمِس اَکہِ دَپہِ، ژےٚ تے اوسُے اکھ مظلوٗم، یٲری کٔرۍزِہَس، تٔمۍ وَنیو نا، هل من ناصر ينصرني۔ خۄدا رٔچھنو تۄہہِ سارنٕے از ہر بلا۔